اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، یہِ سبق چھُ اَسہِ پوٗرٕ پٲٹھۍ پوٚرمُت تہٕ اَتھ سبقس چھِ ٲخرس پٮ۪ٹھ کینٛہہ سوال تہٕ لفظ دِتھ۔ ؤلِو، آز بوزو یِمن لفظن معنی تہٕ سوالن ہٕنٛدۍ جواب۔ ٹاٹھیو بچو، گۄڈٕنیُک لفظ چھُ دِیان۔ دِیان کیٛاہ گوٚو؟ دِیانُک معنی چھُ مایوٗس آسُن، مویوٗس۔ دِیانُک لفظ چھُ کٲشِر پٲٹھۍ مویوٗس، یہِ مویوٗس، بُمان۔ بیٛاکھ لفظ چھُ اوٗرِن، اوٗرِ، اوٗرۍ نہٕ یوٗرِن، اوٗرۍ نہٕ یوٗرۍ، اوٗرۍ نہٕ یوٗرۍ۔ یعنی اَمیُک معنی گوٚو پریشان گژھُن۔ اوٗرۍ نہٕ یوٗرۍ، اَمیُک مطلب چھُ پریشان۔ یِتھَے پٲٹھۍ بیٛاکھ باتھ، باتھ گٔے جاے۔ بیٛاکھ لفظ بیٖم، بیٖمُک معنی چھُ خوف، کھوژُن۔ تھۄتھ، تھۄتھ یِنۍ یَتھ وَنان چھِ، یہِ گٔے رُکاوَٹھ یا مُداخلت۔ یِتھَے پٲٹھۍ چھُ وٲرۍ، وٲرۍ گٔے موقعہٕ یا وق۔ کمنٹری، کمنٹریُک مطلب چھُ رَوان تبصرٕ، کمنٹری، یُس میچَس منٛز وَنان چھِ۔ وۄسہٕ درٛۄس، وۄسہٕ درٛۄس معنی چھِ خوشی تہٕ جوش، بیٖر بارے۔ یِتھَے پٲٹھۍ بیٛاکھ اَیَر بس، اِیَر بس، اِیَر بسُک معنی چھُ لۄکُٹ ہوٲیی جہاز۔ اِیَر بسُک معنی چھُ لۄکُٹ ہوٲیی جہاز۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھِ کینٛہہ سوال دِتھ، ؤلِو یِمن سوالن پرو أسۍ جواب۔ جواب لیکھِو پننٮ۪ن کاپین پٮ۪ٹھ تُہۍ۔ گۄڈٕنیُک سوال چھُ، یاسمیٖن جان کیٛازِ ٲس دِیان آسان؟ یاسمیٖن جان کیٛازِ ٲس دِیان آسان؟ یعنی یاسمیٖن جان کیٛازِ ٲس پریشان آسان؟ اَتھ چھُ جواب، یاسمیٖن جان ٲس اَمہِ کِنۍ پریشان یا دِیان، لۄکچن کورٮ۪ن ہٕنٛدِ گِنٛدنہٕ خٲطرٕ اوس نہٕ گِنٛدنہٕ خٲطرٕ مٲدانُک کانٛہہ اِنتظام، یعنی گِنٛدنہٕ خٲطرٕ مٲدانُک کانٛہہ اِنتظام، ییٚمہِ کِنۍ یاسمیٖن جان دِیان ٲس آسان۔ بیٚیہِ پَرٕ بہٕ اَمیُک جواب، لۄکچن کورٮ۪ن ہٕنٛدِ گِنٛدنہٕ خٲطرٕ اوس نہٕ گِنٛدنہٕ خٲطرٕ مٲدانُک کانٛہہ اِنتظام، ییٚمہِ کِنۍ یاسمیٖن جان دِیان ٲس آسان۔ لۄکچن کورٮ۪ن ہٕنٛدِ گِنٛدنہٕ خٲطرٕ اوس نہٕ گِنٛدنہٕ خٲطرٕ مٲدانُک کانٛہہ اِنتظام، ییٚمہِ کِنۍ یاسمیٖن جان دِیان ٲس آسان۔ اَمہِ پتہٕ چھُ دوٚیِم سوال، یاسمیٖن جانن کیٛاہ موٚنگ ابوٗجِیَس؟ یعنی یاسمیٖن جانن کیٛاہ موٚنگ ابوٗجِیَس؟ یعنی پننِس مٲلِس کیٛاہ موٚنگُن؟ اَمہِ سوالُک جواب چھُ، یاسمیٖن جانن موٚنگ ابوٗجِیَس اِیَر بس۔ یاسمیٖن جانن موٚنگ ابوٗجِیَس، پننِس مٲلِس، اِیَر بس۔ اچھا، ترٛیٚیِم سوال چھُ، نِندرِ منٛز کیٛاہ وُچھ یاسمیٖن جانن؟ نِندرِ منٛز کیٛاہ وُچھ یاسمیٖن جانن؟ یعنی ییٚلہِ یاسمیٖن جان نِندٕر ترٛٲو، تہٕ أمۍ کیٛاہ وُچھ اَتھ نِندرِ دوران؟ نِندرِ منٛز کیٛاہ وُچھ یاسمیٖن جانن؟ اَمیُک جواب چھُ، نِندرِ منٛز وُچھ یاسمیٖن جانن اکھ خواب۔ نِندرِ منٛز وُچھ یاسمیٖن جانن اکھ خواب۔ ژوٗرِم سوال چھُ، کُس کُس کوٗر چھِ یاسمیٖن جاننِس ٹیٖمَس منٛز؟ یعنی یُس یاسمیٖن جانَن ٹیٖم ٲس بنٲومٕژ، اَتھ ٹیٖمہِ منٛز کُس کُس کوٗر چھِ یاسمیٖن جانَس، یِتھَے پٲٹھۍ چھُ کُس کُس کوٗر چھِ یاسمیٖن جاننِس ٹیٖمَس منٛز؟ اَمیُک جواب چھُ، یاسمیٖن جاننہِ ٹیٖمہِ منٛز ٲس، أکِس اوس ناو آرزوٗ، حمیرا، ارشما، روحی، آبروٗ تہٕ رانی۔ بیٚیہِ پَرٕ بہٕ اَمیُک جواب۔ اَتھ یاسمیٖن جاننہِ ٹیٖمہِ منٛز ٲس آرزوٗ، حمیرا، ریشما، روہی، آبروٗ تہٕ رانی۔ یِتھَے پٲٹھۍ چھُ پوٗنٛژِم سوال، کورِ آسہا پزے زوٗنہِ پٮ۪ٹھ کرکٹ میچ گِنٛدان؟ کورِ آسہا پزے زوٗنہِ پٮ۪ٹھ کرکٹ میچ گِنٛدان؟ نہ، یاسمیٖن جانن وُچھ خوابس منٛز، یاسمیٖن جانن وُچھ خوابس منٛز تِم زوٗنہِ پٮ۪ٹھٕ میچ گِنٛدان۔ یعنی خوابس منٛز وُچھ تٔمۍ تِم زوٗنہِ پٮ۪ٹھٕ میچ گِنٛدان۔ یِتھَے پٲٹھۍ شیٚیِم سوال، یاسمیٖن جان کیٛازِ ٲس دۄہس اوٗرۍ نہٕ یوٗرۍ؟ یاسمیٖن جان کیٛازِ ٲس دۄہس اوٗرۍ نہٕ یوٗرۍ؟ یعنی سُہ کیٛازِ ٲس دۄہس پریشان؟ اَمیُک جواب چھُ، خوابس منٛز ٲس یاسمیٖن جانن ٹیٖم زیننس تیار تہٕ ماجہِ کوٚرنس آلو۔ ماجہِ کٔر یِتھ پٲٹھۍ ہُشار۔ یعنی ٹاٹھیو بچو، بیٛاکھ سوال چھُ، یاسمیٖن جانُن خواب۔ لیکھِو کاپی پٮ۪ٹھ یہِ، پننہِ کاپی پٮ۪ٹھ۔ یاسمیٖن جان ٲس کورٮ۪ن ہٕنٛدِ ٹیٖمٕچ کیپٹن، یعنی زیُٹھ۔ اَتھ ٹیٖمَس ٲس نہٕ گِنٛدنہٕ باپتھ جاے بنان۔ اَتھ ٹیٖمَس ٲس نہٕ گِنٛدنہٕ باپتھ جاے بنان۔ یاسمیٖن جان ٲس پریشان۔ اَکہِ دۄہ ووٚن ماسٹر جِیَن، "زوٗنہِ پٮ۪ٹھ چھِ بٔڑۍ بٔڑۍ مٲدان۔" یاسمیٖن جانَس تٔمبلیو دِل۔ ابوٗ جِیَس دوٚپُن، "مےٚ دِ اکھ ایئر بس۔" تٔمۍ کوٚرُس آنکار۔ یاسمیٖن جان گٔیہِ خۄش، تٔمۍ وُچھ خواب۔ ایئر بسہِ منٛز وٲژ پنُن کرکٹ ٹیٖم ہٮ۪تھ زوٗنہِ پٮ۪ٹھ۔ زوٗنہِ پٮ۪ٹھ لوٚگ میچ۔ اَمی ساتہٕ، یعنی، وُزنوو یاسمیٖن جان پننہِ ماجہِ، یعنی ہُشار کٔر پننہِ ماجہِ۔ یاسمیٖن جان گٔیہِ بیدار، نہٕ کُنہِ زوٗن تہٕ نہٕ کُنہِ میچ۔ سُہ روٗز سٲرسٕے دۄہس اوٗرۍ نہٕ یوٗرۍ، یعنی یاسمیٖن جان روٗز سٲرسٕے دۄہس پریشان۔ تہٕ یہِ لیکھِو ٹاٹھیو بچو، یہِ لیکھِو پننٮ۪ن کاپی پٮ۪ٹھ تہٕ کٔرِو یاد۔ آز گوٚو یُتُے، خدا حافظ۔